نمسکار ناظرین از کس یتھ پروگرامس منز امیک ناو اکھ زان اکھ پہچان گژھو آز روبرو اکس شخصیت سیت یہند ناو شری ویریندر بھانگرو جی ڈائریکٹر ریجنل سینٹر آئی جی این سی اے منسٹر آف کلچر آج زانو یہند وچار یہند جیونی تک پہ کرو کت بات تو بیت زانو یہند زم یہند کلچر کرو یہ سب تک متعلق کت زمو زن یہ ریسرچ تھی کورمت ون یہ سب کرو آج ات بارس مز کت وریندر جی نمسکار نمسکار وریندر جی میرے زان یژان تہذ جیونی ہند شروعات کت پہ سپد کت سپز تو بیس تھی وار کار کلچرس ست رلیٹڈ تو ات متعلق ونتو تین کلچر مطلب ات مز کیا گوس آن تو کیا گوس نا آن یہ کت کن پکہ برو تھی ترتو ات پہ تھوڑا روشنی ویسے اگر بہت پوز ون اس پور ہمالیہ شیتر ہمالیہ بیلٹ تمام میرے ات سٹا لکچار پہ بڑے دلچسپی ثم مگر تم پہ یہ ماتر بھومی سن سی کشیر تر کن زیادہ بالکل تو ات مطلب پہ گو تھی سون زندگی میں سفر گو شروع سہ گام پہ گو شروع تو مے باسان کہ بہت بی گام مزے تک اگر مے اگر یہ سنی سنسکرتی وچن زانے سنسکرتی روبرو گھنٹے گام گام کی سنسکرتی تک لوگ گرہن ادین کر ضرورت مگر سہ روایت سانہ شاستر تہ بڑ ضروری پہ مطلب اگر نمو سن سنسکرتی نمو یہ شاستر بغیر دور سنسکرتی سن مطلب شاستر ات مزہ رچنا ات مز سان روایت مز ریتی رواج ات مجھ شاستر مگر اس مول شاستر اورجنل ریفرنس تم پہ سٹھا ضروری تم سل گھس زیادہ پہن پریزان گھت سنسکرتی ستھی امی کن ضروری بہت دان کہ سن گرنتھ لکھن آئی مجھ سٹھا پرانی روایت گرنت لکھنچ تم یہ برو برزس پہ لکھان مطلب برزس پہ گرنتھ لکھنے تم بڑا نایاب واقع مینسکرپٹ گھر پہ گھر مینسکرپٹ تم تہد پن لکھن تروہ اک وقت سانہ سماجن تروہ پن لکھن بڑ کت ساروی کھت امپورٹنٹ اس چیز تہوار برو کن تھا سہ سنسکرت سٹھا ضروری سنسکرت اگر دپو سن شان سن عظمت مطلب سن وقار سمی امی بادشاہ مطلب سنسکرت بڑا امپورٹنٹ دپان اس آ گوڑ ات آئے ژواپر اور سکالرشپ اور ات لوگ پران ات دھیان ارجت کران پہ پور ہندوستان مز پور ہندوستان سی مز یپ نمو وسطی ایشیا نمو سینٹرل ایشیا بیلٹ یا ایسٹ ایشیا ویسٹ ایشیا اپ سن سکالر گمت چاہے سہ ہندو مت چاہے سہ بودھ مت اتی پہ گئی سکالر تم گئی چین گئی تم گئی سینٹرل ایشیا گئی تو فالو دھرم فالو دھرم گو تر پھیلان ات ست الگ الگ مطلب ات کلائے آس واقعہ کلائے مز گئی ات آرٹ فارمز ات مز پینٹنگس ات مز اسکلپچر ات مز گو ات مز سن تم ایکسپرٹ ان فیلڈن مز چاہے صرف آرٹنگ ات مز واستو واستو گو آرکیٹیکچر اس آرکیٹیکچر ات مز سٹھا سون کنٹریبیوشن اوسمت تم وچ بج بج مندوری کشیر مز مطلب تین بڑ بڑ مندر سن چاہے للتا للتا مکتا پیر ایم اس مندر بنو ماٹن یہ بوڑھ بار مندر اکیر مجھے امیک ناؤ پور وشو دنیا دنیا امیک ناؤ اتھے پہ بہت دپان کہ زی امپورٹنٹ چیز اگر اسیر سنسکرتی زانن بیس وابستی تاون ات مجھ سٹھا امپورٹنٹ سن گرنتھ پڑھنے ضرورت ویسے گرنتھ مانتو تم نمو نیلت پران ات مجھ سانہ ریتی رواج سن ٹریڈشنز کسٹمز تم برابر پکنا تم پڑھائی ون تر مگر یہ مول گرنتھ پڑھنے ضرورت تم کی ات مجھے بھوگولک ایک چترت ملان کہ سن جیوگرافی ات نیلت پران ملان مطلب نیلت پران پڑھن مے باسان بچس تہ پہ پڑھن بڑس تہ پہ پڑھن تو پڑھنا تہ پہ باقین تہ بس اخت زان تہ نش کتنس تھوڑا لیک کر تھوڑا پھ زی پہ کر برقرار تھونے خطر
مےٚ باسان واریاہ چیٖز چھِ کَرنٕچ ضروٗرت. اکھ گوٚو کہِ بہٕ چھُس مےٚ چھِ بَڑٕ خوشی سَپدان ییٚلہِ سٲنۍ بَچہِ چھِ آز کٲشِر پٲٹھۍ گِزارٕ گیٚوان, مطلب یَتھ کورونا کِس دورَس منٛز سٲری چھِ گَرَن منٛز, مطلب اَمہِ پَتہٕ تہِ چھِ اکھ احساس احساس کہِ أسۍ ہسا چھِ کٲشِر چھِ أسۍ. اَتھ منٛز چھُ مرحبا تِمن, اَتھ بہٕ چھُس بَڑٕ تُل سِٹیپ شُکُر گُزار تِہُنٛد یِمن سِٹیپ تُل کہِ یہِ سٲنۍ چھِ نٔے پُے چھِ یِمن منٛز تہِ واتہِ یہِ, یِمن منٛز تہِ آسہِ احساس, مطلب چاہے سُہ ڈیٖلایزریش یِوان. مگر مےٚ باسان اَمہِ پَتہٕ تہِ چھِ اَسہِ وِدوت چھِ أسۍ مگر پروگرامٕز کَرنٕچ ضروٗرت. مطلب مےٚ کوٚر تۄہہِ برونٛٹھٕے اوسمُت تۄہہِ سۭتۍ کَتھ کران, مےٚ دوٚپمو تۄہہِ کہِ سٲنۍ یِم آشرم چھِ ییٚتہِ چھِ, یٔمِس منٛز تہِ چھِ واریاہ آشرم, یِم تہِ چھِ واریاہ آشرم کٔشیٖر منٛز تہِ ٲسمٕتۍ سُہ آشرم ہٕنٛز پرمپرا سٮ۪ٹھاہ پرٲنۍ. مگر یِم آشرم یِم ٲسۍ یِمن شِکشا کینٛدر ٲسۍ, ییٚتہِ شِکشا چھِ دِوان, پرٛاتھمِک شِکشا چھِ یِوان دِنہٕ, شِکشا چھِ یِوان دِنہٕ, سانسکرتی شِکشا یِوان دِنہٕ, سانسکرتی ہٕنٛز شِکشا یِوان دِنہٕ, سانسکارن ہٕنٛز شِکشا یِوان دِنہٕ چھِ. یہِ شِکشا چھِ بیٚیہِ دِنٕچ ضروٗرت. ییٚلہِ أسۍ یہِ شِکشا دِمو تیٚلی ہیٚکو ؤنِتھ أسۍ کہِ اہن سا یِم سٲنۍ بَچہٕ چھِ تِم ییٚلہِ تِم برونٛٹھ کُن پَرن, برونٛٹھ کُن بَڑن پَنٕنِس پَنٕنِس فیٖلڈَس منٛز, مگر ییٚلہِ تِمن یِم سنسکار آسن سۭتۍ تیٚلہِ آسہِ تِمن پَنُن آتم وِشواس بَڑِ تِمن, دے وِل فیٖل پرٛایڈ اباوُٹ دیر کَلچر, اباوُٹ دیر ہیرِٹیج, اباوُٹ دیر ایٚتھنسِٹی آلسو. ایٚگزیکٹلی. گوٚو وِریندر جی, تُہۍ ہُنٛد مطلب چھُ پَزر یہِ مطلب وَنُک مطلب تہِ چھُ, یِم اَسہِ پَنٕنۍ یِم آشرم چھِ چاہے کانٛہہ تہِ سنستھا چھِ کیٚنٛہہ چھِ, تِمن پَزِ یہِ سِٹیپ تُلُن ییٚمہِ منٛز کَم سے کَم اگر دَہَے پَنٛدہَے بَچہِ یِن, تَنہٕ اَسہِ تِمن سۄ شِکشا دِنۍ یُس زَن پَنٕنۍ لینٛگویج, پَنٕنۍ زبان برقرار تھاونہٕ خٲطرٕ تِمن اکھ یُس زَن نَفری گژھِ کھڑا, یُس زَن تِمن پَرنایہِ اباوُٹ اَوَر لینٛگویج, یُس زَن پَنٕنۍ زبان چھِ. سنسکرت چھُ موٗل, اگر أسۍ نِمو کہِ یُس اَسہِ کَشمیٖری بھاشا چھِ اَتھ تہِ چھُ موٗل سنسکرت. مطلب تۄہہِ چھو سارنٕے پَیی کہِ یُس یہِ سٲنۍ بھاشا ٲس برونٛٹھ, مطلب سنسکرت اوس یا کٲشُر بھاشا ٲس, یہِ ٲس یِوان برونٛٹھ لیکھنہٕ شاردا لِپی منٛز. اتھ منٛز تہِ چھِ واریاہ پہل کٔرمٕژ کہِ أسۍ کرو اتھ منٛز لیکھنٕچ کوٗشِش, کرو بیٚیہِ لیکھو أتھۍ لِپی منٛز. مطلب یہِ لِپی بیٚیہِ زِندٕ کرنہٕ سۭتۍ چھِ کیاہ گژھان چھُ, أسۍ چھِ آتم وِشواس بَڑان, أسۍ چھِ بَڑان کہِ أسۍ ٲس کانٛہہ ہیرِٹیج, أسۍ چھِ پَتہٕ وَنان ساسَن بَجن ؤرۍ یَن چھُ سون اِتِحاس, سُہ اِتِحاس چھُ یِوان برونٛٹھ کُن تیٚلہِ. مطلب اگر أسۍ یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز أسۍ کران چھِ, مطلب اگر یہِ رِوایو کوٚر اَسہِ یہِ شاردا سکرپٹ, اَمہِ سۭتۍ کیاہ گژھان چھِ أسۍ چھِ بَڑان اکھ ہِسٹری بَڑان اَصٕل. بِلکُل. أسۍ چھِ گژھان پَتھ ساسَن بَجن ؤرۍیَن منٛز چھِ گژھان أسۍ اِتِحاس یِوان برونٛہہ کُن. یہِ چھُ ضروٗری. بہٕ چھُس دَپان کہِ سنسکرت, یَتھ منٛز سنسکرت تہِ آسہِ, سٲنۍ زبان تہِ آسہِ کشمیٖری زبان, بیٚیہِ سنسکرتی گوٚو سون اِتِحاس. یُس یہِ سون اِتِحاس چھُ کٔشیٖر ہُنٛد اِتِحاس, مطلب کٔشیٖر ہُنٛد اِتِحاس چھُنہٕ اَسہِ یِوان زیادٕ پَرناونہٕ کُنہِ جایہِ. مطلب کٔشیٖر منٛز تہِ چھِ اِتِحاس, مطلب اِتِحاس گوٚو, اکھ گوٚو راجن ہُنٛد اِتِحاس, تَتھ منٛز چھِ أسۍ راجترینی میلان. تَمہِ پَتہٕ یِم سٲنۍ یِم اَسہِ سکالرس ٲسۍ, تھِنکٲرٕس ٲسۍ, مطلب فِلاسفٲرٕس ٲسۍ, یِہُنٛد اِتِحاس چھُ ضروٗرت. اَتھ منٛز تہِ چھِ واریاہ پہل گٔے. وٕچھتو تۄہہِ ریٖسنٹلی مَناو أسۍ جَینتی, مَنٲو أسۍ مطلب آچاریہ ابنگُپت سُنٛد, یِمو بوٚڑ بارک درشن دیُت پوٗرٕ سماجس, دیُتُکھ پوٗرٕ سنسار دیُتُکھ اکھ درشن, شیو درشن, ییٚمہِ خٲطرٕ چھُ ییٚتہِ چھِ پَران, وِدیشس منٛز تہِ چھِ پَران, فارنس منٛز چھِ تَتہِ سکالرشِپ, تِمن پٮ۪ٹھ کوٚر اَتھ پٮ۪ٹھ سٔرٕچ, کوٚر پی ایچ ڈی کوٚرُکھ. مگر سٲنۍ یِم بَچہٕ چھِ یِم تہِ گژھن اَتھ کُن پرٛیرِت گژھٕنۍ. بِلکُل. یِمن تہِ گژھِ باسُن کہِ اہن سا یُس یہِ چیٖز چھُ, یہِ سون سنسکرت سنسکار چھُ تہٕ خٲلی مطلب صرف پرزان تھاونہٕ خٲطرٕ, مطلب پَنٕنِس سنسکرتی کُن, مطلب اَتھ منٛز تہِ ہٮ۪کو أسۍ بٕتھِ فٔردَر رِسٲرٕچ کٔرِتھ, اَتھ منٛز ہٮ۪کو بٕتھِ ڈاکٹریٹ کٔرِتھ, پی ایچ ڈی کٔرِتھ, مطلب بیٚیہِ ہٮ۪کو پوٗرٕ دُنیاہَس اکھ سندیش دِتھ کہِ اَہن سا یُس یہِ سکالرشِپ اوس ساسَن بَجن ؤرۍیَن ہُنٛد سکالرشِپ, یہِ چھُ بیٚیہِ برونٛٹھ کُن پَکناوُن. تہٕ اَتھ منٛز چھِ واریاہ خصوٗصی چیٖز چھِ, جُز چھِ یِم, یَتھ یُس یہِ سماج چھُ, یُس یہِ ماحول چھُ, یہِ بَنہِ یہِ بَڑٕ پیٖسفُل بَنہِ. وِریندر جی, تُہۍ چھِو نہٕ صرف پَنُن یُس زَن اَسہِ پَنُن دیش, پَنُن بھارت وارٕ چھُ, أتی یوت چھُو نہٕ تۄہہِ بھرمَن کوٚرمُت, تۄہہِ چھُو پوٗرٕ پَنٕنِس دیشہٕ نٮ۪بر تہِ واریاہ جایَن گٔمٕتۍ. تۄہہِ کیاہ باسان یُس زَن سون بھارت وَرُش چھُ, یُس زَن سون مُلک چھُ, یُس زَن سون ہِندُستان چھُ, یَتھ تہٕ بیروٗنی مُلکَن منٛز کۄس تۄہہِ تیُتھ چیٖزا یُس زَن باسان تۄہہِ أسۍ چھِ بیٹر دین دوز پیٖپٕل؟ مےٚ باسان أسۍ چھِ ہر رنٛگہٕ بیٹر. مطلب اگر أسۍ پَنٕنٮ۪ن سنسکارن سۭتۍ روزو جُڑِتھ, مٲنۍتو تُہۍ یُس یہِ سنسکارن ہٕنٛز کَتھ چھِ أسۍ کران, أزکِس دورَس منٛز چھِ سٮ۪ٹھاہ ضروٗری یہِ. مطلب یُس یہِ ہایجیٖن چھُ سون, مطلب یُس ہایجیٖنٕچ کَتھ چھِ کران, یہِ چھُ سانٮ۪ن سنسکارن. مطلب سنسکار چھُ نہٕ کہِ مطلب خاص کُنہِ ورگس خٲطرٕ, سنسکار چھُ سارنٕے خٲطرٕ. مطلب یُس یہِ سون یُس یہِ چِنتن چھُ, سون منن چھُ, مطلب سناتنُک, یہِ چھُ سانہِ وِشو خٲطرٕ, یہِ چھُنہٕ خالی مطلب ہِندُستان خٲطرٕ. مطلب اَتھ منٛز وَنو بہٕ تۄہہِ, اَتھ منٛز چھِ أسۍ ییٚتہِ واریاہ اَتِکرمن گٔے, آکرمن گٔے, تَمہِ پَتہٕ تہِ اُبرے أسۍ یِمن منٛز. مطلب یِہوے وِشواس اوس سۭتۍ أسۍ کہِ أسۍ اوس اِتِحاس سۭتۍ, أسۍ
bine, și istoria ce, adică, curios. Iar atunci, mai ia curba, iată, suntem cătri, tham de cătri, broad cu nie, e varasă, pagan de cătri. Dacă este mai baki mulcăm, baki mulcăm, este chiar cât ai mașot mai vaia. Tai uștrute, e sunt sau ți se șeș. Asta nu uștrute, e jai, jai și mandar de aici. Măgar tim gai canovat, tim rud de tat, sanscriti se, tim bandei. Măgar bunti și timan mânse, mandar su. Zista asta, under acă. Și e, măgar timan mânse, bunti respect towards our culture. And they come time and again to our country, mandar to offer worship, to pray to holy places. Dar nu zic, vaktiș cami, asta e cinci astăzi, mafie, heaven, azi, guys, tu ai sit kafka namazau, bada anand, mi-aș puri echin de san, în cel puțin o oră, timun te-ai stuns, ca tu zici, bada anand, am mutat chem, mi-aș mutat chem, buz mutan, varkar, esmelo, bel, tu ai sitem, ah, beis, dithekin, procedură, să-i continue, atahia, nafrans, ce-i mulakat, zori karun, tu mun, sada, sada, shukriya, namaskar. Nazrin, Taiasu a zvuchmut Virendra Jain cât când cor pur pentru explains son culture son ye vaktish kami aasne kincha programas hamesha thoda viram de undin kya doha pat melo is bhai Virendra Jain sikan timan sit karo is bhai mulaqat to time